اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان چھُس بہٕ تُہنٛدِس خدمتس منٛز اکھ نوٚو ویڈیو ہٮ۪تھ حٲضِر خدمت۔ بہٕ چھُس تُہُنٛد میزبان سید عابد حسین گوہر۔ یِتھ پٲٹھۍ مےٚ امہِ برونٛہہ تہِ عرض کوٚر زِ ییٚمہِ میانہِ کوٗششہِ ہُنٛد مُدعا و مقصد چھُ کٲشرِ مرثی ہُنٛد اصل تحریر تہٕ اصل وزن یِکوَٹہٕ تۄہہِ تام واتناونُک، تہٕ اتھ سلسلس تحت کٔرۍ اسہِ وُنیُک تام واریاہ ویڈیو تُہنٛدِس خدمتس منٛز پیش تہٕ واریاہ مرثی واتنایہِ تۄہہِ تام۔ یتھ پننہِ کوٗششہِ منٛز کوتاہ چھُس بہٕ کامیاب، یہِ ہٮ۪کن میٲنۍ بوزن تہٕ وٕچھن وٲلۍ بہتر زٲنِتھ تہٕ ؤنِتھ۔ آز چھُ تُہنٛدِس خدمتس منٛز اکھ نوٚو ویڈیو پیش، یتھ منٛز أسۍ پیش کرو اکھ وان، یتھ وانہِ متعلق مےٚ امہِ برونٛہہ تہِ ویڈیوس منٛز عرض کوٚر زِ یہِ چھُ باس لبنہٕ یِوان زِ شاید چھِ یِہے وان کٲشرِ مرثی ہُنٛد ارتقا اوسمُت تہٕ یِہے وان چھِ کٲشرِ رثٲیی ادبُک گۄڈنیُک شاہکار اوسمُت، یۄس زن سنہٕ 804 ہجریس منٛز لیکھنہٕ چھِ آمٕژ۔ مرثین سۭتۍ سۭتۍ یِم وانہٕ پیش خدمت چھِ یِوان کرنہٕ یا پرنہٕ چھِ یِوان، تِہنٛدۍ مسودٕ چھِ کھالہٕے کُنہِ جایہِ موٗجوٗد۔ البتہ مےٚ نِش یُس مسودٕ ییٚمہِ وانہِ ہُنٛد چھُ، سُہ کرٕ بہٕ تُہنٛدِس خدمتس منٛز طرز تہٕ تحریر طریٖقس پٮ۪ٹھ پیش۔ ؤلِو کرو پیش یہِ وزنہِ وان، تہٕ أتھۍ سۭتۍ چھم یہِ گُزٲرِش زِ تُہۍ کٔرۍزیون یہِ چینل ضروٗر سبسکرائب تہٕ پنٕنۍ تاثرات تہِ ہیٚکِو تُہۍ بۄنہٕ کنہِ کمنٹ باکسس منٛز لیکھِتھ۔ کتہِ شاہ بوے گژھِ پیدا مالنہِ، بویی چھُ مالنیُک موٗد مالنیُک۔ ژٕ بوز تہٕ بہٕ وَدٕ رَسہٕ رَسہٕ مالنہِ۔ عام کۭتۍ غم گوٚژھ مےٚ حِصہٕ مالنیو۔ تِژھ وان ترٛاوَے ہاوس مالنہِ، یُتھ دیوارن پینتھرس مالنیو۔ آیس کیٛاہ بٲے دادِ بٲے بُس مالنہِ، چھَس دپان زِندَے بہٕ قبرِ وَس مالنیو۔ بہٕ شیرے خۄداے سٕنٛز کوٗر چھَس مالنہِ، از باندن سردار کٔر ہس مالنیو۔ کُنٛہہ ونی میٲنِس بابس مالنہِ، خانہٕ موج آیے ہٮ۪نہٕ ظُلمس مالنیو۔ کرے کیٛاہ کورِ چانہِ فٲطمس مالنہِ، مۄیَس لوٗچ بیٚنہِ۔ مالِکس مالہِ جو۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ اللہم العن الظالمین، فاسدین، حاسدین۔